ٹوٹا ٹوٹا ایک پرندہ ایسے ٹوٹا کہ پھر جڑ نہ پایا۔ لوٹا لوٹا عزت۔ دوٚپمَے پٔرِندٕ چھُکھ ژٕ۔ ژٕ چھُکھ سیوٚدُے کاو۔ بہٕ کیٛازِ چھُس کاو؟ ژٕ یہِ پٔرِندٕ چٔرِندٕ وَنان کینٛہہ تامَتھ۔ چھُس نا بہٕ اَصٕل طوطہٕ چھُس۔ بولوُن طوطہٕ چھُس نا۔ طوطہٕ ہا دۄن رنٛگن ہُنٛد آسان۔ اَکھ گوٚو سفید، بیٚیہِ گوٚو کیٛاہ چھِ طوطہٕ رنٛگ۔ یہِ کَتھ کرٛہُن نہ چھُ مےٚ وُچھمُت، ہاوان؟ کرٛہُن چھُ مےٚ وُچھمُت کاوٕے ہوت چٲنی درٕے، بہٕ کیٛاہ وَنہٕ؟ کار سُہ چھُ مےٚ خطرناک۔ فینٹاسٹک۔ ژٕ کر کٲم، أسۍ کرو کٲم، أسۍ اَنو وَندٕ پَلو، بَس کٕنو۔ اَدٕ أنٛدرٕ کَنہِ یِم زَچہِ ژور چھے وۄتھو ژھٕن کٕنِتھ نار دِکھ مٕتھٕر چھَکُکھ۔ تو یِم ناو۔ تیٚلہِ کیٛاہ کٕنکھ؟ پَلو اَنو نٔے اورٕ۔ ییٚتہِ اَنکھ شِکسَس نظر تہِ ڈانٛگَن ژورَن پٮ۪ٹھ چھُ مکان پور کھڑا، ڈانٛگہٕ ژور وٕچھ، یہِ چھُ یَلَے۔ دوٚپمے، بہٕ وَنَے نا ژےٚ، مےٚ سوٗنٛچ سورُے آیڈیا، مےٚ ووت کالہٕ پٮ۪ٹھ یی سونٛچان۔ کیٛاہ؟ ژٕ زانہِ ہن امبانی؟ آ، سُہ اوس مےٚ کلاس میٹ۔ بِل گیٹس، یا بِل گیٹس۔ آ، سُہ اوس مےٚ ہیوٚر زٕ ؤری۔ زہرباد چھُے تِمو نیٚبرِم، مگر ژٕ اوسُکھ نیٚبرِمٕے۔ دوٚپمے، کیٛاہ چھِ یَتھ وَنان، امبانی گوٚو آز نمبر 1س پٮ۪ٹھ اِنڈیاہَس منٛز أمیٖر شخص۔ آ۔ کَمہِ سۭتۍ؟ مےٚ کیٛاہ پَے؟ پَلو کٕننہٕ سۭتۍ۔ کِتھو پٲٹھۍ؟ تٔمۍ کوٚڑ لون۔ مےٚ چھُنہ پوٚرمُت، ژےٚ چھُتھ نہٕ پوٚرمُت کینٛہہ۔ بہٕ وَنَے ژےٚ وۄنۍ فارمولا اَکھ۔ A square plus B square is equal to 2 لَچھ رۄپیہِ چھِ اَسہِ لون کَڑٕنۍ۔ The minus 4,05,000۔ کاکد چھِ زٔمیٖنٕکۍ تَتہِ تھاوٕنۍ۔ وُہٕرۍ وٕچھَکھ ژٕ۔ اَز چھُکھ ژٕ یِتھ کٔنۍ وٕچھان پٔتۍ کِنۍ کیٛاہ چھُ یِوان اَتھِ پور۔ ییٚلہِ ژٕ بیٚیہِ وُہٕرۍ وٕچھَکھ یِتھ اَتہِ آسہِ نہٕ کِہیٖنۍ۔ نہ، بِلڈِنٛگ آے بیکل۔ ییٚتٮ۪ن آسہِ بِلڈِنٛگ، ژےٚ گوٚژھُے ٹوٗپۍ پیٚنۍ پَتھر، تیوٗت تھوٚد آسہِ بِلڈِنٛگ۔ ہاو۔ ژٕ چھُکھ بیکل، ژٕ تھاو نظر، او کیٛاہ ہوٚتٮ۪ن کَرٕ بہٕ تَتھ پَش۔ ہاو۔ اَوَے چھُسے ژےٚ بہٕ وَنان، أسۍ کَرو کار سٹارٹ۔ نو لَگیا، وۄنۍ دِتھ آز تام یِم تہِ کار کٔرۍ، تِم گٔے فلاپ۔ گٔیو کِنہٕ نہ؟ کیٛاہ حظ چھِ گٔے فلاپ؟ گٔے نا۔ کیٛاہ حظ چھِ؟ گُرۍ ژوٗرِ گٔے، تَتہِ پھسے تہٕ 10,000 ژوٗر۔ بہٕ چھُس ژےٚ آز وَنان کار۔ کار۔ ژٕ کر کٲم، أسۍ وۄتھو، أسۍ گژھو بینکس پٮ۪ٹھ، وارٕ کارٕ گژھو تِمن، دَپوکھ، ہے نہ حظ، أسۍ حظ چھِ باعزت، عزتہٕ وٲلۍ اِنسان، اَسہِ دِیِو لون رۄپیَس 2 لَچھ، أسۍ حظ چُکاوو واپس۔ اَدٕ ٹھیٖک چھُ، مگر پانَس پٮ۪ٹھ چھُ بروسہٕ نکھٕ ہیٚککھ وٲلِتھ؟ مےٚ چھُ پانہٕ نہ، تِمے تَتہِ ژےٚ ہیٚنی لیٖکھِتھ، تَتہِ ہیٚنی ژےٚ لیٖکھِتھ، اَکھ تُلنی ژےٚ تِم ییٚمٮ۪ن فوٹو اَکھ، بیٚیہِ ییٚمٮ۪ن فوٹو اَکھ، بیٚیہِ تُلنی یَتھ چھاتہِ۔ مےٚ کیٛاہ کَرن؟ 50,000۔ خراب۔ 50,000۔ 1.5 لَچھ تہٕ 1.5 لَچھ۔ کیٛاہ حظ یہِ؟ مان ژٕ، یہِ تھاوَن تِم اَتھ سکین کٔرِتھ، ریٹ لِسٹ۔ چون غرض ما چھُ مےٚ کٕنن ہتو؟ نہ، کٕننی کَتہِ حالس؟ سُہ گوٚو، ییٚلہِ نہٕ پَتہٕ أسۍ ہٮ۪کو بٔرِتھ، تَمہِ ساتہٕ ہیٚکہِ نہٕ تَمہِ پَتہٕ ژےٚ بۄکوَچ زٕ کٔڑِتھ۔ زیادٕ ناو ژےٚ روزٮ۪کھ زِندٕ۔ یِہوٚے کار ییٚلہِ کَرٮ۪کھ وۄتھ کَرو، لُکھ چھِ بیٚہوان دۄن بۄکوَچَن، بہٕ بیٚہمہٕ أکسٕے بۄکوَچ پٮ۪ٹھ۔ نہ، دۄن کیٛاہ، ژےٚ ہا کَڑہوے دۄشوَے۔ تیٚلہِ کیٛاہ بہٕ اورٕ مےٚ ہاو دوس اکھ بۄکوَچ وَرٲیی۔ ژےٚ کیٛاہ تھاوہوے تَتٮ۪ن مکاے ٹوٗنٛٹھ لٲگِتھ، ژےٚ چَلٮ۪کھ؟ آز مارناوِ۔ وَلہٕ، وَلہٕ، پَکھ یَپٲری ہے ووٚن تِمو ظٲہرِ ہاو۔ ییٚتہِ چھِ کرٛیٹہِ بَلاے، مےٚ پھَسیو پھٮ۪رَن۔ تو یِمَن چھُ آسان یِمَن اَکھ۔ تُہۍ کیٛاہ کَران یورٕ ہو؟ نہ حظ، اَسہِ اوس لون حظ اوس کَڑُن۔ اَدٕ لیٹریٖن منٛز کوٚت لون؟ کَتھ ژٕ تہِ مَر یِمَن، یِمو وۄنۍ اَتہِ دوٚپ کینٛہہ تام برٛونٛٹھ چھُ اَسہِ چھُ ییٚتھۍ۔ وۄتھ پِشاب ترٛٲوِتھ چھِ دِوان۔ نہ، أسۍ آو لیٹریٖن منٛز، نوسُر۔ مَرٕ گۄڈٕنیُک وۄنۍ میڈمہِ ووٚن نہ، دوٚپُن برٛونٛٹھ آفِس چھُ اَتی۔ پَکھ ہا تو پَکھ، اَدٕ بدل چھُ ژٕ۔ ییٚتہِ کیٛاہ؟ یہِ ہا بینک۔ السلام علیکم۔ شِکس لد بینک آف کوآپریٹِو گوٚو یِہوٚے۔ یِہوٚے ہو۔ جموں اینڈ کشمیر۔ مگر اکھ کتھ وَنَے۔ نو، یہِ چھُ باسان جعلی۔ ہے، جعلی بینک چھُ یی، جعلی بینک۔ اَتھ چھُ ناوٕے جعلی۔ یَتھ منٛز ما چھِ یِم ہوٗنۍ ووٗنۍ رَچھان؟ یہِ کیٛاہ چھُ اَتہِ؟ یہِ چھُ ہوٗن۔ بہٕ حظ منیجر۔ آ، بِلکُل، منیجر صٲب، اَسہِ حظ اوس لون کَڑُن۔ کَتھ کیُتھ؟ بِزنِسَس کیُتھ۔ اچھا، گارنٹر؟ گارنٹر روزُس پانے۔ زٔمیٖنٕکۍ کاکد واکد، بکوَچ پکوَچ تِمے اَسہِ ترٛٲے ہوٚتہِ، ہۄتھ آفسَس منٛز، یورٕ ٲسۍ وٕنۍ سیٚدے تٔتھۍ لَٹہِ۔ نہ حظ، ہوٚتہِ روٚٹُکھ نا اَسہِ، اَسہِ ہے تَتہِ خوٗنُک ٹیسٹ ویسٹ سورُے کینٛہہ روٚٹُکھ۔ وۄنۍ کوٗتاہ چھُو تۄہہِ ضوٚرَتھ؟ اَسہِ حظ 2 لَچھ رۄپیہِ دِیِو، 2 لَچھ۔ نہ حظ، دِیِو 250۔ کیٛاہ گوٚوُے 250 زہر باد؟ 2 لَچھ حظ، 2 لَچھ۔ دۄہ 20 دِمہو بہٕ ٹوٹل 20 دۄہَن منٛز۔ 20 دۄہَن منٛز والو أسۍ نَکھٕ، 20 دۄہَن منٛز۔ نہ حظ، یہِ کۄس کَتھ؟ ڈاے ڈاے گٔے پانٛژھ۔ أکیٛاہ، أمۍ کیٛاہ ووٚن؟ دوٚپُن، 4 ؤری 20 دۄہ دِمہو بہٕ۔ ہاو۔ ووٚنُن نا؟ لَگَس بَلاے، بہٕ چھُسو ییٚتنٕے پرٛاران، ہا؟ پرٛار ژٕ ییٚتھی، چلو، چلو۔ پَکھ ہا تو۔ آ، ٹوٹھ، 1 مِنٹ، 2 مِنٹَن بیٚہمو، پَکھ چایہِ دامہ چَمو گۄڈٕ اَصٕل پٲٹھۍ۔ وۄنۍ چھےٚ نَرٕ ترٛٹھ، کیٛاہ بیٚہکھ، بہٕ ژھٕنَے چپاتھ، بوٗزتھا؟ کیٛاہ حظ یہِ؟ یہِ ہا چھُ بینکُک معاملہٕ، یِمو چھُ مےٚ ہا گٔے زِندگی وۄنۍ چھٔنۍ تَتہِ تٲریٖخ دِوان دِوان۔ تو تَتہِ نہ چھُ تٲریٖخ پٮ۪وان دِنۍ، تَتہِ چھُ پٮ۪وان قٕس بَرُن دیُن۔ کیٛاہ گوٚژھ بَرُن؟ او تو قٕس ہا قٕس۔ زہر باد چھِ، قٕس ہا پَکُن کُن۔ پانَے بَرِ ہٮ۪س ریٚتۍ، وَلہٕ أسۍ نیرو کٕننہِ پَلو۔ مگر بہٕ حظ چھُس اَصٕل باسان سُہ بِساتہِ سامان کٕنان، نو۔ نو چھوے ژٕ، اَتھ منٛز کیٛاہ چھُ؟ وَلہٕ سا سیل۔ Sale, sale. ؤلِو حظ یَپٲرۍ، ؤلِو حظ۔ اے، ٹھیٖک، وَل، وَل، ییٚتھی، ییٚتھی، أسۍ ہٮ۪کو نہٕ بوٗٹھ کٔڑِتھ کینٛہہ۔ اَندَر أژِو۔ نہ، نہ، شُکریہ، شُکریہ۔ دوٚپمَے، پَلو بَنن اَسہِ نِش، وَندٕ پَلو، پیور مال بَنہِ۔ پیور تھرماکاٹ، ٹوٹھ یَس لَمَے کینٛہہ۔ یہِ نہ، یہِ چھُ ٹھیٖک۔ لَمَن گژھِ۔ وٕچھ سا۔ گوٚو پیور تھرماکاٹ۔ ییٚلہِ اِنسانَس زنٛگ ژھیٚنہِ، یہِ ژھیٚنہِ نہٕ کینٛہہ۔ بِلکُل، یہِ چھُ تھرموکاٹ زبردست۔ یہِ گوٚو سون مانا ہوا اَپر۔ وٕچھ سا۔ مانا ہوا اَپر۔ اِنسانَس پھٕٹہِ لڑکٲنۍ، اَپر روزِ أتھۍ، اَپر روزِ۔ یہِ چھُ دوٚر، یہِ چھُ دوٚر۔ یہِ اکھ کٔہۍ چھُ؟ یہِ پیٚیہِ ژےٚ، وَن سا ٹوٹھ پانَے ریٹ۔ وۄنۍ نظر کیٛاہ چھے؟ دِمَس 250۔ نہ، مےٚ نَے شاباش۔ لَگہِ کیٛاہ حظ چھِ؟ نو، کیٛاہ ہو 250 کٕنو بہٕ یہِ؟ مےٚ آسہِ 150 یہِ مٔلی۔ ژےٚ نارٕ ترٛٹھ وَنس پوٚز پوٚز سورُے۔ یہِ حظ چھُ 150 مٔلۍ، 250۔ 250 گٔے 150 کھۄتہٕ زیادٕ۔ ہہ؟ کینٛہہ چھُنہٕ پَرواے، دِ تِمَے 250 نہِ۔ تُل، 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 مےٚ یہِ لَگَے دِ۔ وَلہٕ بہٕ اَنَے اَندَر۔ اَن، بَر گَٹھٕرۍ نَکھَس کٔرنہِ یو گَٹھٕرۍ۔ یہِ حظ چھُ 150 مٔلۍ، کیٛاہ گوٚو؟ اَسہِ کوٚر گاٹہٕ۔ زہر باد کوٚر نہٕ یہِ۔ 250 گٔے 150 کھۄتہٕ زیادٕ۔ ہاو۔ یہِ حظ۔ مےٚ مو چھُ پَے زِ بہٕ شُکریہ۔ اَن پَڑھٕے۔ یِم وٕچھ نقلی ما آسہِ۔ نو، کیٛاہ گوٚو ژےٚ نقلی کوٚت دِنۍ؟ سیل، سیل، وَلا چھُوا کینٛہہ پرٛونا شِشتٕر خۄراسان پلاسٹِک؟ أسۍ حظ چھِ پَلو کٕنان۔ مےٚ ہا پیوٚو، مےٚ پیوٚو نہٕ۔ ژامَن چھا ہیوٚن مول ژٕ ؤتِس پٮ۪ٹھ؟ مےٚ ہا پیوٚو پرٛون کال یاد۔ زنانن سیل۔ ہُتو نارٕ پٮ۪ٹھ چھے، یہِ چھے زنان لٔجمٕژ۔ تیٚلہِ کیٛاہ؟ أسۍ چھِ پَلو کٕنان۔ زنہِ پَلو سیل، زنہِ پَلو سیل۔ سے ریشم کپڑے۔ نو ٹوٹھ پیوٚو یا زہر باد۔ ژےٚ کوٚت أنتھس بہٕ یورٕ نَے نہ گرٕ کانٛہہ نہ کینٛژھا۔ کیٛاہ حظ یہِ؟ نو ییٚتہِ کیٛاہ کٕنکھ؟ ژھانٛڈ بوٚٹھ کینٛہہ۔ کیٛاہ حظ یہِ؟ لگہِ یا وۄنۍ یتھ پوٚز کتھ ونٕنۍ، مےٚ آو پِشاب۔ نو پِشاب آوُے، ہتٮ۪ن ہیٚکہِ ہٮ۪کھ نہ کٔرِتھ۔ ادٕ کر ییٚتہِ جلدی تہٕ نیرو۔ کر یہِ کیٛاہ کُلِس کُن؟ نو لگہِ یا وۄنۍ سُہ کرٕ ہا بہٕ گامہٕ منٛز تہِ۔ تیٚلہِ کیٛاہ ہاو؟ بوٚڑ پِشاب۔ آے زہر باد پیوٚوُے، کھےٚ مکاے سوٚت کھےٚ۔ نارٕ ترٛٹھ ؤژھٕے ییٚلہِ مےٚ بیوٗٹھُکھ گرِ کھیٚنہِ۔ ییٚتہِ نہ چھُنہٕ دیوار تہِ کُنہِ۔ نہ، ییٚتہِ کُس دی جنگلس منٛز دیوار؟ ییٚتہِ کُس دی؟ دپان کھُلے میں شوش کرنا منع ہے، نظر تھٲے۔ ژٕ کوٚت گژھکھ؟ تہٕ زہر باد پیوٚو یہِ وَسہٕ بۄن۔ نو نظر تھاو جانور کا۔ نظر کتھ تھاو؟ چھُکھ ہا تُجتھ؟ ہتا وٕچھان ما چھُ کانٛہہ باقٕے سالہِ نو تَلہٕ یی کانٛہہ۔ اورٕ کُس وٕچھِ؟ اگر تَلہٕ یی کانٛہہ، تٔمِس ہے چوٗرٕ گژھِ۔ چوٗرس نہٕ بلاے، زَن ٲسۍ ییٚتہِ سُدھمپورٕچ پٔژھۍ پٮ۪ٹھٕ۔ ٹوٹھا، ہتا وَسہٕ وۄنۍ بۄن، کوٚر نہٕ یہِ زہر باد، وَس بۄن۔ کَتہِ چھُکھ؟ جانور کوٚر نہٕ، بہٕ چھُس چانٮ۪ن قدمن تل ہتو۔ ہتو ٹوٹھ، کیٛاہ دٔلیٖل؟ وٲے۔ نہ، ژٕ پِشابس پٮ۪ٹھ آمُت لاینہٕ، پیوٚو یہِ زہر باد، ہیٚرٕ کوٚرُتھ پانے، تلہٕ پیوٚکھ تٔتھۍ پٮ۪ٹھ۔ أتھۍ وَنان، یُس کٲنٛسہِ کٲنٛسہِ گنٛگ کھنہِ، تَس ژھیٚنۍ پَنٕنۍ زنٛگ۔ وٲے۔ وۄنۍ کیٛاہ گوٚوُے؟ ہے، مےٚ وٕچھ، مےٚ ما ژوٚل نیٖرِتھ کینٛہہ۔ نیٖرِتھ ہے سُے تَلہٕ کَن چھُ ییٚتی، یہِ نیٖرِتھ ژوٚلُے، وۄتھ زہر باد کٔر نہٕ ییٚتہِ نظر۔ ڈایپرٕکۍ پٲٹھۍ ہے چھُکھ پٮ۪وان تُلُن۔ وٲے۔ وۄتھ، ژےٚ کَرے بہٕ ہُتٮ۪ن سرٛان گۄڈٕ۔ وٲے، اَتھ مےٚ دگ۔ ہے، ترٛٹھ چھے یَتو، اَتھ سٮ۪نٛٹ مَتھ پانَس، اورٕ ناو ہیٚیہِ نہٕ کانٛہہ۔ سرٛان ناو کَرٕ بہٕ، وٲے۔ دَپان پِشاب پَلو چھِ کٕنان۔ ہُکے ہوٚتھ نارٕ ترٛٹھ چھے۔ وَل سا بایو، وَلہٕ مال گوٚو رَلہٕ۔ بوٗٹھ، چپنہِ، موزٕ۔ نو کَتہِ چھِ؟ پیٚیہِ یا نارٕ ترٛٹھ، بوٗٹھ کَتہِ چھِ؟ أژِو، أژِو، اے۔ اے، السلام علیکم۔ اے۔ پَلو چھُوا کٕنان کِنہٕ کَموڈ؟ کیٛازِ؟ وَنے بدل مُشُک۔ أمۍ مٲلِس نارٕ ترٛٹھ ؤژھمٕژ۔ یہِ حظ چھُ ییٚمِس، أمِس ژوٚل پِشاب ہوٚتھَس نیٖرِتھ۔ اَدٕ ہٲیِو۔ أکیٛاہ، تی لوگُم کَرُن۔ مردانگی ہُنٛد ہاو کینٛژھا مردان۔ مردانگی ہُنٛد تہِ ہاوَے ژےٚ۔ رَٹھ۔ یہِ کیٛاہ؟ یہِ چھُ چندٕ۔ مردانگی ہاوَے ژےٚ بہٕ میٲنِس مٲلِس۔ دِ نظر۔ یہِ چھُ کالرٕے ہوت۔ یہِ چھُ بستر آوٕے یہِ چھُ مردانگی ہُنٛد، یہِ کمبر پھٕچاو۔ دوٚپمَے، یہِ چھُ مردانگی ہٕنٛز نِشٲنی۔ مطلب کِتھ پٲٹھۍ؟ مطلب، اَکہِ دۄہ گٔے میٲنِس مٲلِس گامَس سۭتۍ لڑٲے۔ گامَن دِتۍ أمِس چوب، مولَس درٛاو نہٕ کِہیٖنۍ ییٚمہِ کالرٕ ورٲے۔ اچھا، ٹھیٖک۔ یِتُے ہٮ۪تھ آو مول، زَن اوسُس ہوٗنۍ سُنٛد پَٹہٕ گٔنٛڈِتھ۔ اچھا، مۄہنی پۄشاک آو کینٛہہ؟ آ، مۄہنی پۄشاک۔ یہِ گژھِ سٕسہٕ وردی۔ کیٛاہ سٕسہٕ وردی مطلب؟ مطلب، ییٚمہِ دۄہ ژٕ ٲلوٕ کھٮ۪کھ، تَمہِ دۄہ لگہِ یہِ جان۔ تَمہِ دۄہ چھُنہٕ پَتہٕ پَلو وَلو کَڑٕنۍ گژھان سَکھ۔ اچھا، ٹھیٖک۔ ژھُن یہِ نٲلۍ بَس۔ اچھا، ٹھیٖک۔ پَتہٕ ییٖژ پُپراے وۄتھِ تیٖژ۔ دَپَے اَکھ چیٖز ژےٚ وۄنۍ لاسٹَس۔ چٲنۍ نِدرِ تُلہٕ ہا بہٕ سٲرٕے ہن۔ آ، بِلکُل۔ بہٕ تُلہٕ ہا سٲرٕے ہن۔ بِلکُل تُل حظ۔ مگر پونٛسَے چھُم نہٕ کانٛہہ۔ کر پِشاب کُلٮ۪ن پٮ۪ٹھ۔ تٔمی أنۍ یَتھ زرٛانٛڈ۔ ییٚلہِ أمۍ پھکھ وُچھ۔ ہے، میٲنۍ پِشابَن ژھٕنی تھۄکھ۔ بہٕ چھُسے کھٮ۪وان ژےٚ قسم، بچہٕ سٕنٛز درٕے چھے۔ ہے، تَلہٕ حظ ژھۄپہٕ کر۔ 2022 منٛز یی زٔمیٖن ڈیٹ۔ ہے، کر حظ وۄنۍ ژھۄپہٕ۔ ژھۄپہٕ کر، ژھۄپہٕ۔ وۄنۍ ییٚتٮ۪ن مےٚ جہل کھسہِ تہٕ بٔلۍ کڑس بہٕ دارِ کِنۍ۔ ؤتھِو، ؤتھِو، نیٖرِو۔ وَلو، ہوٚتہِ دِمہوس نٮ۪برٕ کَنہِ نظر، کیٛاہ دٔلیٖل چھَس۔ گوٚبریا، شام گوٚو۔ مگر ٹوٹھ۔ نو، مےٚ نَے زَن گٹرِ منٛز کِہیٖنۍ، یَتھ ہے پَلو گٔے غٲب۔ یہِ ہا لگہِ ہا مےٚ ٹرٛاوزر اکھ۔ کُس ٹرٛاوزر؟ تَلو یِکُن ہاو کُس اکھ۔ گٔے ترٛےٚ۔ اے، نارٕ ترٛٹھ ؤژھیو۔ کَچھِ تہِ ہا وولُتھ بۄن۔ نو، ژےٚ چھِ 7000 لٲگمٕتۍ نارٕ ترٛٹھ ؤژھیا، بیٚیہِ چھُکھ ژٕ وَنان گٹھٕرۍ گژھِ نہٕ غٲب۔ اَتھ کۄس نارٕ ترٛٹھ وَسٮ۪س؟ ہتو جانور کوٚر نکھا مےٚ تۭرِ سۭتۍ قہر گوٚو یِمن زنٛگن۔ نو، کٕمن نوتوان زنٛگن؟ ادٕ لونٕے کوٚرُتھ کرٛٮ۪نہٕ ماز پھاٹناونی پگاہ۔ یہِ چھِ چٲنی شِکس۔ نو، مےٚ کتھ، مےٚ کیٛاہ کوٚرُے؟ لاگ 7000 لاگ بیٚیہِ۔ ہے، دوٚپُتھ لون کر بہٕ دِمہٕ تِمن ڈوٚمبہٕ چوٚن۔ نو، دِ پنُن کرٛٮ۪نہٕ ماز دِ۔ مگر نارٕ ترٛٹھ ؤژھٕے۔ روز حظ سیوٚد، بہٕ حظ چھُس بینک وول۔ ہاو حظ یہِ بۄکوٹ کَتہِ چھے؟ ہاو حظ یہِ کُن۔ بۄکوٹ تہِ چھیا وٕچھِنۍ؟ آ۔ بۄکوٹ تہِ کُنی۔ ہاو حظ کِڈنی، ہاو حظ کِڈنی۔ کِڈنی ٲسٕے مےٚ ییٚتٮ۪ن۔ کِڈنی نہ، ژےٚ نَے کانٛہہ تانٕے، تَلہٕ حظ سیٖنہٕ ہاو یہِ کُن۔ نہ حظ نہ، ژٕ لگکھ نہٕ۔ کیٛاہ ہو ٹوٹھ، کیٛاہ چھُکھ کران؟ أچھ ہاو یِکُن أچھ۔ أچھ زٕ لگن۔ ٹوٹھ، ژٕ کیٛاہ کران ٹوٹھ؟ جانہٕ مرگ کرنکھا، بٲژ چھُے نا یِوان، یہِ چھُ مٲلِس چٲنۍ سیلفی تُلان۔ میانہِ موٗجوٗب یوٗت فیمس کر گوٚکھ۔ تُہۍ کتہِ حظ روزان؟ بہٕ حظ چھُس بینکہٕ پٮ۪ٹھ۔ تُہۍ چھُو نا سُہ لون نِمُت؟ اچھا، یہِ حظ چھُ لگہِ تُلان یِمن تانن کٔژن تام فوٹو، کُس کُس تان لگٮ۪س، سُہ کرن یِم کور پانس کُن۔ ویسے نَے چھُے أمِس کانٛہہ تانٕے۔ ہاں؟ أمِس چھُنہٕ کانٛہہ تانٕے۔ نہ حظ، أمِس چھے أچھ زبردست کن، یہِ چھُ گگر ٹھس بوزان۔ یِم زٕ تان نِمکھ بہٕ فی الحال۔ آ، کن تہِ۔ گٔے 50,000۔ کرنکھا یہِ وارنٹر اوس۔ گٔے 50,000۔ 50,000۔ بیٚیہِ کیٛاہ؟ وارنٹر چھُکھ نا ژٕے؟ اَتھٕ چھُ أمِس وۄتھان زبردست۔ نہ، مےٚ نہ چھُ یہِ اَتھَے۔ ژےٚ چھُیا تُلُن؟ نہ حظ، مےٚ کیٛازِ؟ نہ حظ، بہٕ کیٛاہ زانہٕ ہوا؟ گارنٹر یِہوٚے اوس۔ ہے، وٕچھ سا زنٛگ۔ روز حظ سیوٚد، زنٛگ وٕچھ۔ نہ حظ، کُیِک وۄتھان۔ زنٛگ تہِ چھِ، ٲس تہِ چھِ أمِس یَلَے آسان، زٮ۪و نیٖہِو ٹٔکِتھ۔ ہے، یہِ أنۍزٮ۪ن پگاہ کسٲے دُکانَس پٮ۪ٹھ۔ أمِس کَڑو یِم أچھ ؤچھ۔ نہ حظ، یہِ ژےٚ لَگی أمِس منٛز، تُہۍ نِیِو۔ آ، صُبحن مَس نیرِ أمِس اَصٕل۔ أسۍ چھِو پرٛاران شرٛاکہٕ ہے۔ ٹھیٖک، ٹھیٖک، أسۍ وٲتۍ۔ راتَس تھاوَن بہٕ یہِ دوٚر کٔرِتھ، راتَس دِمہٕ بہٕ أمِس کَمہٕ تہٕ کوٚٹھ۔ راتَس کَر آرام، اگر صُبحن بٕلڈ پرٛیشَر ہاے اوسُے، تَتہِ رَٹنی نہٕ یِم اَکھ تان۔ یِم تُہۍ دَپان یِم گٔژھۍ نہٕ رَٹنی، ژٕ کٔرنَکھ حظ جانہٕ مرگ سِکیٖم سوٗنٛچ۔ ہتا یِمو سوزنی بِہار بیٚچھنہِ، تیٚلہِ یِمَن ہے لون چھُکھ کوٚڑمُت۔ دوستو، اُمید چھِ ویٖڈیو آسہِ تۄہہِ پسنٛد آمُت۔ پسنٛد یِنس سۭتۍ سۭتۍ کُٹہار خٲطرٕ چھِ اکھ خۄشخبری۔ شانگس نوگامس منٛز چھُ اکھ شاپ پیوٚمُت، فور سیٖزن یَتھ ناو چھُ۔ یِم چھِ فیبرِکس کُن کران۔ یِمن نِش میلہِ تۄہہِ ہر کانٛہہ ویرایٹی ہُنٛد کپُر، مطلب لیڈیٖز خٲطرٕ، جینٹس خٲطرٕ، ییٚمہِ ونٛدٕ خٲطرٕ میلن تۄہہِ پھٮ۪رن بیٚیہِ جٮ۪نوَن ریٹس پٮ۪ٹھ۔ تہٕ یُس سانہِ طرفہٕ اور گژھِ، یُس یہِ ویٖڈیو وٕچھِتھ اور گژھِ، تٔمِس میلہِ اکھ سپیشل ڈسکاؤنٹ۔ مہربٲنی کٔرِتھ ییٚمہِ ساتہٕ تُہۍ اور وِزِٹ کٔرِو، تُہۍ چھِو یِژٕے ہن وَنُن، أسۍ ہسا آے کشمیٖری راؤنڈٲرسہٕ طرفہٕ، تُہۍ میلہِ تیٚلہِ ڈسکاؤنٹ۔ ییٚلہِ تُہۍ اورٕ واپس یِیِو، مطلب اَمہِ دُکان پٮ۪ٹھ واپس یِیِو، یَتھ ویٖڈیوَس پٮ۪ٹھ کٔرۍزیو کومٮ۪نٛٹ، ؤنۍزیو کیُتھ لوٚگ تُہُنٛد یہِ شاپ تۄہہِ۔ یہِ چھُ HDFC ATM، یُس زَن نوگام چھُ، تٔتھۍ اپوزِٹ چھُ یہِ، فور سیٖزن چھُ ناو۔ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔